ساتہٕ تۄہہِ درٛاو جناب زہرا پننِس بٲیِس پتہٕ درٛاو۔ دوٚپنَس، بایو، کَمہِ خٲطرٕ؟ مال حٲصِل کرنہٕ خٲطرٕ۔ مگر اَسہِ نِش چھِ محض ژلان۔ یہِ صاحبِ مُصنِف کیٛاہ وَنان؟ خۄدا تہٕ رسوٗل سٕنٛدِس تُہنٛدٮ۪ن تہٕ میٛانٮ۪ن اسلافن ہُنٛد واتنٲوِن سانہِ رحمت۔ دَپان علی علیہ السلامس اوس مال پتہٕ دوران، شیرِ خدایہِ ژلان۔ صلوات۔ مارِ سیاہ، مالس کوٚرمُت ناو مارِ سیاہ، سیاہ سبز مارِ ناو۔ صاحبِ کلام پتہٕ قصہٕ بیان کران، مےٚ گژھِ مسجد امام۔ تِہِنٛدِ محنتہٕ درویشن۔ یِتھ پٲٹھۍ أمۍ یہِ غلط فہمی کٔرۍ مَنٛدے۔ ہاے اللہ گوٚو، سٮ۪ٹھاہ پریشان گوٚو۔ یہِ حظ ترکیب سوٗنٛچُن۔ دوٚپنکھ، نوٗرِ اظہرس بٲے سٕنٛدِس سرس سۭتۍ۔ نوٗرِ اظہرس بٲے سٕنٛدِس سرِ نازنینس سۭتۍ چھےٚ سٮ۪ٹھاہ مالٲے۔ ادٕ کیٛاہ ونان یہِ صاحبِ کلام؟ اگر أسۍ اکھ اکھ نہر تُلِتھ لیل کرہو، یہِ ملالے کانٛہہ چھُنہٕ۔ یہِ اوس کورِ مٲلِس بٲیِس امام حسین سر۔ حُکم کوٚر یزیدن، تُہۍ نِیِو سرِ نازنیٖن اتھ بٲدبانس منٛز۔ یزید سٕنٛدِ دربار پٮ۪ٹھٕ کوتاہ اتھ تام مُشکلن چھُ 1 مِنٹُک یا 1.5 مِنٹُک سفر۔ اسہِ وُچھ ہو گۄناہ گار چشمو، ییٚلہِ حضرت زینب ترٛہن پٮ۪ٹھ لگت کھڑا تھوو۔ دپان ییٚمہِ ساتہٕ سرِ نازنیٖن یوٗت، اتہِ اوس حضرت زینب، تٔمۍ کیٛاہ کوٚر بٲے دادِ؟ آے، جا عباس۔ حضرت زینبس آیہِ بٲے سُنٛد بوے لاران آیہِ۔ شیخ صاحب، میں آپ سے معذرت مانگتا ہوں، 1 سیکنڈ کے لیے دے دیجیے۔ ییٚمہِ ساتہٕ سرِ نازنیٖنن کیٛاہ کوٚر، حضرت زینبن کیٛاہ کوٚر اَمہِ ساتہٕ؟ سُہ ییٚمہِ ساتہٕ نوٗر حسینس نرِ دادِ جناب زینبن، اَمہِ ساتہٕ تھوٚو اعجاز مظلوم کربلا علیہ السلامن۔ دپان وقت تُجن سرِ نازنیٖنن حضرت زینبس بیوٗٹھ کۄچھِ منٛز۔ ییٚمہِ ساتہٕ کۄچھِ منٛز تٔمۍ سرِ نازنیٖن روٚٹ، اَمہِ ساتہٕ کٔر گراے جناب زینبن پننِس بٲیِس پتہٕ گراو۔ دوٚپنس، بایو،